ؤلِو سا پیارِ بچو، آز پرو أسۍ شیمہِ ہِنٛدِس کٲشرِس منٛز پَنُن نوٚو سبق اِنٹرنیٚٹ. سبق نمبر 10 چھِ یہِ. گوٚبرِو، آز چھِ ڈیٹ 10 مے 2021. ؤلِو أسۍ پَرو اَمِکۍ خاص خاص کینٛہہ وٲڈٕس: کیبٕل، باگے، نیٚٹ کیفے، سِکریٖن، ڈاوُن لوڈ، ایٚڈرَس، روزگار، سرگرمی، ٹایپ تہٕ کانفرنس. ؤلِو سُہ گوٚبرِو، أسۍ کَرو پَنُن سبق شروٗع یَتھ ناو چھُ اِنٹرنیٚٹ. گوٚبرِو، کَمپیوٗٹر آسہِ تۄہہِ ضروٗر وُچھمُت، وُچھمُت نَے آسہِ توتہِ آسہِ اَتھ مُتعلِق کینٛہہ نَتہٕ کینٛہہ بوٗزمُت. کَمپیوٗٹر چھُ اَکھ مِشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کَران. اَمیُک استعمال چھِ دۄہ کھۄتہٕ دۄہ ہُران. وۄنۍ چھِ کَمپیوٗٹر دُکانَن پٮ۪ٹھ، دَفتَرَن منٛز تہٕ گَرَن منٛز نظرِ گژھان. کَمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جوٗرِتھ. دُنیِہِکۍ لُکہٕ پانہٕ ؤنۍ جوٗرِتھ تھاونہٕ کِس طٔریٖقَس تہٕ نِظامَس چھِ اِنٹرنیٚٹ وَنان. یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدرۍ أنٛدرۍ لُکَن اَکھ أکِس سۭتۍ جوٗرِتھ تھاوان چھِ. اِنٹرنیٚٹ استعمال کَرَن وٲلۍ لُکھ چھِ کیبٕل یا ٹیلیفون لاینو سۭتۍ اَکھ أکِس سۭتۍ جوٗرِتھ آسان. یہِ سہوٗلیت حٲصِل کَرنہٕ خٲطرٕ گژھِ پانَس نِش کَمپیوٗٹر تہِ آسُن تہٕ ٹیلیفون تہِ. اِنٹرنیٚٹ چھُ اَکھ مُکمل نِظام. گوٚبرِو، آز پَرو أسۍ یوٚتُے تانۍ. یَتھ کٔرِو تُہۍ بیٚیہِ کَم سے کَم 10 سے 15 لَٹہِ رِپیٖٹ تہٕ پَتہٕ لیٖکھِو صاف صاف پیج. گوٚبرِو، سِٹے ہوم، سِٹے سیف.